جموں کشمیر ریاست بھارت میں سب سے زیادہ سیب اگانے والی ریاست ہے۔ ہر سال 11.2 میٹرک ٹن سیب اگائے جاتے ہیں، جو کہ بھارت میں اگنے والے سیب کا 71% پیداوار ہے۔ ژوٗنٛٹھۍ کارو سۭتۍ 10-15 ؤری کران، اسہِ چھِ نیران یتھ أکِس ژوٗنٛٹھۍ کُلِس نیران 5 پیٹہِ 10 پیٹہِ تہِ، بوٚڑ اگر آسہِ 15 پیٹہِ تہِ چھِ نیران اتھ کُلِس۔ زٔمیٖنہٕ ترٛکس چھِ اسہِ تقریٖبن آسان کُلۍ 30-40، تہٕ اگر اللہ تعالیٰ سیٚزر کرِ تہٕ پیٹہِ گٲڑۍ 2 گاڑِ تہِ ہیٚکن تیٖتِس ؤسِتھ۔ أسۍ چھِ یہِ کُلیو پٮ۪ٹھ والان، پتہٕ چھِ اتھ کینچی کران، پتہٕ چھِ اتھ گریڈنگ کران، الگ الگ ژاران، نیُک الگ، یُتھ الگ۔ خراب چھِ کَڑان نٮ۪بر اَمہِ منٛز، اور پَتہٕ حظ چھِ أسۍ مٔنٛڈی ترٛاوان۔ یہِ مٔنٛڈی منٛز چھِ اَتھ مُختلِف ریٹہٕ گژھان، ییٚمہِ گرٛیڈُک مال آسہِ تَمے گرٛیڈ حِساب چھِ اَتھ ریٹ تہِ یِوان۔ یعنی یُس گِفٹ آسہِ، گِفٹَس چھِ ریٹ گژھان 1000 تہِ، 1100 تہِ، 1200 تہِ۔ یِتھَے پٲٹھۍ یُس دوٚیِم نمبر چھُ آسان، اَتھ چھِ گژھان 500، 400، 300، یا اَمریکَن ترٛیل چھِ، تَتھ چھِ گژھان 250، 300 أکِس ڈَبَس ریٹ حظ۔ ساروی کھۄتہٕ اَصٕل قٕسٕم کُس چھُ یِمن منٛز یِوان ماننہٕ؟ ساروی کھۄتہٕ اَصٕل حظ چھُ یِوان ڈیلِشس، ڈیلِشس حظ، یہِ چھُ ساروی کھۄتہٕ اَصٕل۔ اَتھ کیاہ خصوٗصیت چھِ ییٖژاہ یہِ چھُ ساروی کھۄتہٕ اَصٕل؟ اَتھ چھِ خصوٗصیت یہِ کہِ یہِ چھِ واریاہ میوٗٹھ تہِ کھٮ۪ن تَل، بیٚیہِ چھِ اَتھ ریٹ تہِ یِوان یِم باقٕے میوٕ چھِ تَمہِ کھۄتہٕ یِوان اَمہِ کھۄتہٕ اَتھ ژوٗنٛٹھِس زیادٕ پَہم ریٹ۔ أکِس پیٹہِ منٛز کۭتیاہ ژوٗنٛٹھۍ چھِ یِم گژھان؟ أکِس پیٹہِ منٛز چھِ اگر یُتھ آسہِ یِم چھِ گژھان ژوٗنٛٹھۍ 60، اگر یُتھ ژوٗنٛٹھ آسہِ یِم گژھن 60 ژوٗنٛٹھۍ، اگر اَمہِ کھۄتہٕ لۄکُٹ سایز آسہِ تہٕ تِم گژھن 100 علاوَے۔ اگر یُس دَوا آز 4000 5000 چھُ گژھان، سُہ اوس تَمہِ ساتہٕ گژھان 2500 3000 حظ، تہٕ یِمن چیٖزن حظ کھوٚت۔ تہٕ مگر یُس یہِ میوٕ أسۍ یورٕ سوزان چھِ، اَتھ حظ چھِ تقریٖباً سۄے ریٹھ، اَتھ چھُنہٕ وُنہِ ہُران کِہیٖنۍ نہٕ۔ گوٚو تُہُنٛد وَنُن چھُ اگر 2010 منٛز اوس دَوا سَستہٕ مگر ریٹ ٲس اَصٕل، وٕنکیٚنَس چھِ ریٹ کَم تہٕ دَوا چھُ درٛوگ؟ دَوا حظ چھُ درٛوگ۔ تۄہہِ کوٚروٕ اَتھ بارَس منٛز زانٛہہ کُنہِ ساتہٕ کٲنٛسہِ سۭتۍ کَتھ کہِ یہِ کیٛاہ دٔلیٖل چھِ، ریٹ کیٛازِ چھَنہٕ ہُران اگر دَواہَس چھِ ریٹ ہُران، ژوٗنٛٹھٮ۪ن کیٛازِ چھَنہٕ ریٹ ہُران؟ اَتہِ حظ چھِ سون چھُنہٕ بوزٲنی کانٛہہ، أسۍ چھِ وَنان پَنٕنۍ کِنۍ دِوان کرٛٮ۪کہٕ، مگر بوزان وولا چھُنہٕ کٕہٕنۍ۔ اَسہِ کَرے واریاہ لَٹہِ گُزٲرِش کہِ دَوا چھُ درٛوگ، یِم چھِ دۄہ کھۄتہٕ دۄہ دَواہَس بیٚیہِ تہِ بَڑاوان، مگر یُس یہِ میوٕ سون چھُ، اَتھ چھِ سٲری ریٹ، اَتھ چھِ 100 کِراے ہُرٲنی، مگر ریٹَس چھُنہٕ بٕتھِ اَسہِ یِوان حظ کِہیٖنۍ نہٕ۔ یُس یہِ نیٚبرِم ژوٗنٛٹھ چھُ یور یِوان، اَتھ حظ چھِ ریٹ واریاہ اَصٕل، تہٕ یہِ چھُ سانہِ خٲطرٕ، اَسہِ کٔشیٖرِ ہِنٛدٮ۪ن لُکَن ہِنٛدِ خٲطرٕ سٮ۪ٹھاہ ظُلُم کہِ أسۍ چھِ گُزٲرِش کَران کہِ سٲنِس ژوٗنٛٹھِس تہِ گوٚژھ ریٹ تھوڑا بَڑٕنۍ، یِتھ پٲٹھۍ دَواہَن چھِ ریٹ بَڑان، باردانَس چھِ ریٹ بَڑان، مٔزوٗرَن چھِ ریٹ بَڑان، مگر سٲنِس ژوٗنٛٹھِس چھَنہٕ ریٹ بَڑان کینٛہہ۔ اور سٲنۍ گُزٲرِش چھِ یِہوٚے کہِ یَتھ سٲنِس ژوٗنٛٹھِس تہِ گوٚژھ ریٹ حظ ہُرٕنۍ۔ اس صنعت کے ریلیٹڈ جو بھی اتھارٹیز ہیں، ان کو اس صنعت کی طرف دھیان دینا چاہیے تاکہ اس صنعت کو فروغ ملے اور لوگ پریشانی سے دوچار نہ ہو۔ میں ہوں رئیس، پلوامہ سے، کشمیر انہڑ کے لیے۔